لہذا اکھ کٲم کرو أسۍ یہِ کہِ خۄدا صٲبس تھاوو نہٕ مِنت کینٛہہ، دپوس ہتا حظ مےٚ حظ تھووُے برونٛٹھٕے فریٖضہٕ نکھٕ وٲلِتھ۔ اکھ پرو خۄفتن أسۍ پننِس ٹایمس۔ اور بیٚیہِ چھُنہٕ وُنہِ زیادٕ ژیر تہِ گوٚمُت۔ تۄہہِ چھُو یاد، پرُس چھُ اَسہِ کوٚرمُت 9 بجے 35 مِنٹ ٲسۍ شروٗع کران خۄفتن، ٲسۍ نا؟ اَتھ چھُنہ 10 10 دۄہ گژھان یِوان برونٛٹھ، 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 یہِ تہِ چھےٚ اکھ آسٲنی اکھ گژھان۔ نمبر 2، احتیاط چھُ کرُن سحرس تہٕ افطارس۔ کتھ؟ احتیاط کیٛاہ چھُ کرُن؟ قرآن پاکن کٔر حد بندی۔ کیٛاہ؟ فرمووُن، "کُلُوا واشربوا حتیٰ یتبین لکم۔" کُلُوا واشربوا، کھیٚیِو چیٚیِو۔ ایمان والیو، راتس کھیٚیِو چیٚیِو۔ کُلُوا واشربوا حتیٰ یتبین لکم الخیط الابیض من الخیط الاسود۔ ییٖتِس کالس سفید پنداو، کرٛہِنۍ پنداو تۄہہِ نُمایاں باسیو، من الفجر، صبح صادقہٕ وِزِ۔ اتھ کیٛاہ بحث چھِ؟ اتھ چھِ بحث یہِ کہِ صبح صادق ییٚلہِ شروٗع گژھِ، تمہِ برونٛٹھ برونٛٹھ تام چھُے ژےٚ اجازت کھٮ۪نُک چٮ۪نُک، مگر ییٚلہِ صبح صادق گوٚو، امیُک معنی گوٚو شرعی اعتبار گوٚو وۄنۍ دۄہ شروٗع۔ کیٛاہ گوٚو؟ دۄہ گوٚو شروٗع۔ وۄنۍ اگر امہِ پتہٕ کھٮ۪مو دوستس، سُہ روزِ نہٕ مُجرا۔ تتھ منٛز کیٛاہ کوتٲہی چھِ أسۍ کران؟ چایہِ کپ چٮ۪وان۔ کیٛاہ؟ بانگ آسان مۄکلٲمٕژ پٔرِتھ، أسۍ چھِ آسان وُنہِ چایہِ کپا کپا۔ أسۍ چھِ سمجھان یہِ معموٗلی۔ ہاں، پرٛانہِ زمانہٕ ٲس گُنجٲیِش۔ کیٛازِ؟ پرٛانہِ زمانہٕ ٲسۍ تِم نٮ۪صٕب رٲژٕے نِوان بانگہٕ پٔٹۍ پٔٹۍ۔ کیٛاہ؟ سُلے۔ مگر آز چھِ میٖنِتھ تہٕ توٗلِتھ۔ چھِ حظ کِنہٕ نہٕ؟ یہِ کہِ وُنہِ ٲسۍ نہ أسۍ ییٚتٮ۪ن بِہِتھ۔ اوٚڑ مِنٹ اوس، اوٚڑ مِنٹ، توتہِ ووٚتھ نہٕ بانگ پرنہِ۔ حالانکہ چچ لالن ووٚنُس، دوٚپنس، "زو، وۄتھ، وۄتھ، وۄتھ۔" ہُہ اوس وٕچھان، وُنہِ چھِ 3 سیکنڈ، کٔژ؟ 4 سیکنڈ چھِ، کینٛہہ ووٚتھ نہٕ۔ معلوم سپدیو کہِ آز چھُ ساینسی دور، یتھ منٛز چھُ میٖنِتھ تہٕ توٗلِتھ، ییٖژِ بجہِ چھُ آفتاب لوسان، ییٖژِ بجہِ چھُ صبح صادق شروٗع گژھان۔ پرٛانہِ زمانہٕ کیٛاہ گُنجٲیِش ٲس؟ پرٛانہِ زمانہٕ اوس، پرٛٲنۍ ٲسۍ ونان، ہے، ییٚلہِ کۄکر مٔڑِس اژن، کیٛاہ؟ کۄکر کیٛاہ اژن؟ مٔڑِس ییٚلہِ ژٲے کۄکر تہٕ افطار ووت۔ ییٚمہِ دۄہ اوٚبُر اوس آسان، 2 دۄہ برونٛٹھ اوس اوٚبُر، تۄہہِ چھو یاد؟ 2 دۄہ کِنہٕ 3 دۄہ گٔے۔ بہٕ ژاس مسجد منٛز، نہ حظ، بالکل ٲس تَتہِ اَنہِ گٔٹ۔ کیٛاہ؟ مےٚ دوٚپُکھ، ہتا ییٚتہِ زَن چھےٚ کینٛہہ گاشا واشا، ییٚتہِ نٕے بوزنہٕ یِوان کینٛہہ۔ حالانکہ سۄ ٲس دِگر نٮ۪ماز۔ کیٛاہ ٲس؟ شام نہٕ کینٛہہ، دِگرَنٕے اوس شام گوٚمُت۔ تہٕ پرٛانہِ زمانہٕ ٲسۍ دَپان، ییٚلہِ کۄکَر اَژن مٔڑِس، کٔرِو افطار۔ ییٚمہِ دۄہ اوٚبُر اوس آسان، تِم بِچٲرۍ تہِ چھِ، تِمَن تہِ باسیو شام، تِم ٲسۍ اَژان مٔڑِس۔ پتہٕ ٲسۍ کران افطارا تہِ، پتہٕ ٲسۍ نٮ۪ماز پٔرِتھ نیران، اما آفتاب اوس نوٚن نیران بیٚیہِ۔ دوٚپُس، "ہو، یتھ کیٛاہ گوٚو؟ ییٚتہِ آفتاب کھوٚت۔" دوٚپُکھ، "ہو، افسوس کی بات، آفتابے لوسنُے اوس۔" دوستو، آز اگر خبر کوتاہ اوٚبُر تہِ آسہِ، مےٚ سمجھو یُتُے، بالکل انہِ گٔٹ آسہِ نیٚبٕرۍ کِنۍ، مگر وُنہِ آسہِ آفتاب لوسنَے، وُنہِ آسہِ 20 مِنٹ، 25 مِنٹ، کریا کانٛہہ افطار؟ کٕہٕنۍ کرِ نہٕ افطار۔ دَپٮ۪کھ، ہے، اَنہِ گٔٹ چھِ نیٚبٕرۍ کِنۍ، تَمہِ سۭتۍ کیٛاہ گوٚو؟ گٲڑۍ برونٛٹھ کَنہِ چھِ، میٖقاتَے برونٛٹھ کَنہِ چھِ۔ یِتھَے کٲٹھۍ ٲسۍ پرٛانہِ زمانہٕ نیک بانٛگا پٔرِتھ، اَکھ بانٛگ ٲس گژھان گۄڈٕنٮ۪تھ، پَتہٕ ٲس 10 مِنٹہِ بعد گژھان بانٛگ، یَتھ محلَس منٛز اوٚڑ گٲنٛٹہٕ گٔژھِتھ ہۄتھ۔ آز تھٲیِو تُہۍ نظر، سارے بانٛگ چھا یِکوَٹَے گژھان سحرَس کِنہٕ نہٕ؟ گوٚو وجہ کہِ آز چھِ پتہ، لہذا چھُ سحرس منٛز اَسہِ یہِ احتیاط کرُن کہِ بانگہِ پتہٕ کھٮ۪مو نہٕ کِہیٖنۍ۔ تمام کِتابن منٛز چھُ لیکھِتھ، أمۍ سُنٛد روزِ نہٕ مُجرا کینٛہہ۔ اتھ چھُ پتہٕ احتیاط کرُن، یہِ چھُ ونُن گرِکٮ۪ن تہِ۔ امہِ خٲطرٕ کیٛاہ چھُ کرُن؟ ییٚلہِ أسۍ بتہٕ لاگو کھیوٚن، 10 مِنٹ برونٛٹھٕے لاگو کھیوٚن۔ کیٛاہ لاگو؟ وُنہِ آسن 5 مِنٹ بانگہِ، أسۍ گژھو آسٕنۍ فارغ گٔمٕتۍ تماکہِ نِش تہِ۔ کمہِ نِش؟ البتہ اگر درخواست بوٗزِو، تمٲکِس گوٚژھ کرُن حظ رۄخصتٕے۔ کیٛاہ؟ کیٛازِ ماہِ مُبارکس منٛز چھِ خاص ملٲیِک یِوان چکر لگاوان۔ کیٛاہ لگاوان؟ اور تِمن ملٲیکن چھِ امہِ تماکہِ سۭتۍ گژھان تکلیف۔ کیٛاہ چھُ گژھان؟ تکلیف چھُ گژھان۔ توے فرمووُکھ کہِ ییٚلہِ بدبوٗدار چیٖز انسان استعمال کرِ، بدبوٗ مطلب زن گوٚو یتھ زن بوٗ چھُ یِوان، نہ نیوٗل گنڈٕ کھیوٚن، نیٖج مُج، فرموس مٔشیٖد ییٖزِ نہٕ، گۄڈٕ کر کۄلہٕ کسا وۄلہٕ کسا۔ تہٕ مُجہِ چھُنہٕ تیوٗت مُشُک یِوان کینٛہہ، یوٗت تمٲکِس چھُ یِوان۔ کتھ؟ بلکہِ اگر تٔمۍ تموک چوٚمُت تہِ آسہِ، پتہٕ آسن بُرُش تہِ کوٚرمُت، پتہٕ ییٚلہِ کٲنٛسہِ سۭتۍ کتھ چھُنہ کران، سیوٚد چھُ مُشُک باسان۔ نان سموکرس کیٛاہ چھُ باسان؟ سیوٚد نہٕ أمِس چھِ خۄشبوٗ یِوان۔ کمِچ؟ تماکِچ۔ اس لیے تموک تہِ مۄکلاوان امہِ برونٛٹھٕے۔ افطارس کیٛاہ چھُ کرُن؟ افطارس منٛز چھِ کرٕنۍ کٲم، یوٚتام نہٕ آفتاب مُکمل لوسہِ، توٚتام گژھِ نہٕ افطار کرُن کینٛہہ۔ یہِ چھُ رۄب سُنٛد حُکُم، "ثم اتموا الصیام الی اللیل"۔ اے میانیو بندو، ییٚلہِ تُہۍ روزدر روٗزِو، توٚتام ژھٮ۪ڈرٲوزیو نہٕ کینٛہہ، افطار کٔرِو یوٚتام نہٕ رات شروع گژھِ، الی اللیل، رات تک۔ اور رات چھِ تیٚلہِ گژھان شروع، ییٚلہِ آفتاب سورُے لوسہِ۔ گژھیا کِنہٕ نہٕ؟ وٕچھِو، یہِ مانو آفتاب کی ٹِکیا۔ اگر یہِ نٮ۪صٕف لوٗس، نٮ۪صٕف چھُ وُنہِ لوسنَے، اتھ ونو آفتاب لوٗس۔ یوٚتام أمۍ سُنٛد کلہٕ تہِ کیٛاہ گژھِ؟ غٲب۔ ادٕ لوٗس آفتاب۔ یہِ کیٛازِ ووٚن مےٚ؟ امہِ موٗجوٗب، واریاہن مٔشیٖدن چھِ نِوان 5 منٹ برونٛٹھٕے بانٛگ پٔرِتھ۔ کیٛاہ نِوان؟ یہِ چھُ بالکل جہالت۔ ہے، سوال حدیث پاکس منٛز چھُ، ییٖتِس کالس میٲنۍ اُمت افطارس منٛز جلدی کرِ تہٕ تِم روزن خٲرس پٮ۪ٹھ۔ آ، بالکل، جلدی ہُنٛد حُکم چھُ، مگر قبل از وقتُک حُکم چھُنہٕ۔ اسہِ منٛز کُس ژیر کران؟ نہ حظ، دسترخوانس پٮ۪ٹھ چھِ آسان اسہِ ببرِ تریش، یا چھِ آسان کھٔزٕر یا سیوٚد سادٕ تریش۔ أسۍ چھِ دِوان اکھ نظر گرِ کُن، بیٛاکھ نظر کھٔزرس کُن۔ اہن حظ، اکھ نظر دِوان گرِ کُن، بیٛاکھ نظر دِوان یہِ ہسا یہِ اتھ تریشہِ کُن، ببرِ تریشہِ کُن۔ یعنی أسۍ چھِ وٕچھان ٹھیوٚم کر گژھِ کیٛاہ، تہٕ امہِ ساتہٕ نٮ۪ماز چٮ۪تھ۔ ژیر کُس چھُ کران؟ کٕہٕنۍ چھُنہٕ ژیر کران افطارس منٛز۔ جلدیُک معنی گوٚو یی کہِ ییٚلہِ آفتاب مُکمل لوٗس، پتہٕ مہٕ کٔرِو تاخیٖر۔ اگر آفتاب لوسنَے چھُ، اتھ چھِ ونان قبل از وقت۔ کیٛاہ؟ وقت سے پہلے۔ یہِ اوس اکھ پہلو۔ بیٛاکھ پہلو چھُ قرآنِ مجیدُک۔ کمیُک؟ قرآنِ مجیدُک کیٛاہ چھُ؟ کِتابن منٛز چھُ لیکھِتھ، ییٖژاہ ترٲوی ضروٗری چھِ، کیٛاہ؟ تیوٗتاہ ضروٗری چھُ مُکمل قرآنِ پاک بوزُن تہٕ بوزناوُن۔ پرٛانہِ زمانہٕ اوس یہِ نہٕ کانٛہہ حافظ۔ آز چھِ الحمدللہ واریاہ حافظ کلام اللہ، مگر أسۍ چھِنہٕ قرآن پاک بوزنہٕ خٲطرٕ تیار گژھان کینٛہہ، حالانکہ اتھ چھِ 10 منٹ زیادٕ کھۄتہٕ زیادٕ لگان، علاوٕ کٔژ؟ نہ حظ، کُنہِ ساتہٕ 5۔ بیٚیہِ کوتاہ کال لگہِ؟ پتہٕ زن لٔگۍ تہِ 10 منٹ، پتہٕ کیٛاہ گژھِ؟ 15 منٹ لٔگۍ تہِ، یورٕ گژھِ چھُ آسان انسان پتہٕ بیٚیہِ گرِ بِہتھٕے۔ مگر کۭژاہ بامبر چھِ آسان، توے چھِ اثرات تہِ عجیٖب غریٖب۔ أسۍ چھِنہٕ امام دورراوان کیٛاہ؟ پکھ جل۔ پتہٕ چھِ أسۍ پانہٕ ؤنۍ کتھ تہِ کران۔ دپان چھِ، ہتا، تُہُنٛد امام کوتاہ کال لاگان ترٲوی؟ دوٚپنس، اوٚڑ گنٹہٕ۔ کیٛاہ؟ دوٚپنس، سون چھُ 20 منٹ۔ کیٛاہ چھُ؟ یعنی سٲنِس امامس چھِ تُہنٛدِ کھۄتہٕ زیادٕ سپیڈ۔ دوستو، اندازٕ لگٲیِو، نٮ۪ماز ٲسۍ لاگان رسول اللہ صلی اللہ علیہ وسلم، تِمو چھِ ترٛٮ۪ن دۄہن پٔرمٕژ ترٲوی جماعتس سۭتۍ۔ کٔژ؟ اَسہِ چھُ وار بالکل طے۔ کٔژن دۄہن؟ ترٛٮ۪ن دۄہن۔ مگر سۄ ترٲوی کر ٲس ختم گژھان؟ سۄ ٲس گژھان ختم صبح صادقس نزدیٖک۔ صبح صادقس۔ آز چھا کُنہِ جایہِ عالمس منٛز یِژھ ترٲوی؟ بالکل۔ 100% یہِ 99 نہٕ کینٛہہ۔ کیٛاہ؟ مدینہ طیبہس منٛز، مکہ شریفس منٛز، یعنی بالخصوص حرم شریفس منٛز۔ کتھ؟ حرمین شریفن منٛز۔ تتہِ کیٛاہ چھِ کران کٲم؟ نمبر گۄڈٕنیتھٕے گوٚو، 2 گنٹہٕ پتہٕ گژھِ یہِ ہسا یہِ بانگ۔ کیٛاہ گژھِ؟ کۄس بانگ؟ خۄفتن بانگ۔ تہٕ 2 گنٹہٕ پتہٕ گٔے وۄنۍ جماعت شروع، 2 گنٹہٕ برابر میٖنِتھ تُلِتھ، 2 گنٹہٕ۔ تمہِ پتہٕ چھِ پران تِم یہِ حظ یہِ گۄڈٕنِکٮ۪ن 20 دۄہن، گۄڈٕنِکٮ۪ن 20 دۄہن چھِ پران تِم 29 رکٲژ۔ کٔژ؟ 20 ترٲوی، بیٚیہِ گوٚو یہِ حظ یہِ خۄفتن سپدیو۔ مگر ییٚلہِ پتہٕ 21 رمضان شروع چھُ گژھان، 21 ترٲوی، کیٛاہ؟ تمہِ دۄہ چھِ کران تِم کٲم، گۄڈٕ چھِ پران تِم یہِ حظ یہِ فرض گٔے ژور رکٲژ، پتہٕ چھِ پران سنت زٕ، لُکھ چھِ تیٖتِس کالس تہِ کینٛہہ نفل وفل پران، تِم چھِ تھوڑا ٹایم تتھ تھاوان۔ تمہِ پتہٕ پران 20 رکٲژ ترٲوی۔ کٔژ؟ 20۔ مگر وِتر چھِنہٕ پران کینٛہہ۔ پتہٕ چھِ دِوان چھُٹی، جاؤ چھُٹی۔ سوال وِترے پرنے، دپان پتہٕ پہن پرو۔ کیٛاہ پرو؟ پتہٕ چھِ بیٛاکھ جماعت حظ کھڑا گژھان رٲژ ہٕنٛدۍ تقریباً 1 بجہِ۔ کٔژِ بجہِ؟ حسبِ موسم چھُ اتھ برونٛہہ کُن گژھان۔ تتھ منٛز چھِ پران تِم جماعتس سۭتۍ بیٚیہِ 10 رکٲژ۔ کٔژ؟ یعنی یہِ چھُنہٕ سُنی سُنایی، یہِ چھُ پانہٕ پٔجمٕژ خبر کۭتیاہ لٹہِ، الحمدللہ رب العالمین۔ مگر تِم 10 رکٲژ چھِ پران تِم تیٖژاہ زیچھِ ہُمو 20 کھۄتہٕ زیادٕ۔ وجہ، تِم چھِ تتھ منٛز بیٛاکھ سپارٕ پران۔ کیٛاہ پران؟ اور تتھ منٛز تِم رکوع کران واریاہ زیوٗٹھ، سجدٕ کران واریاہ زیٖٹھۍ۔ چوٗنٛکہِ سجدس منٛز چھُنہٕ شاہ تیٖتِس کالس پوشان کِہیٖنۍ۔ بہٕ وَنہٕ پَنُن، باقین ہٕنٛز چھَم نہٕ پَتہ کینٛہہ۔ مےٚ چھُ آسان سُہ رُمال سۭتۍ حظ، یِتھ کٔنۍ مےٚ وٕنکیٚس چھُ رُمال، سفید رُمال تھوٚو برونٛٹھٕے ترٛٲیتھٕے۔ ییٚلہِ سجدس منٛز گٔے، سُہ ما سجدس منٛز کَلَے تُلان اِمام صٲب تھوٚد؟ وۄنۍ چھُنہ شاہ ہیوٚن بار بار۔ اگر یہِ رُمال آسہِ نہٕ کِہیٖنۍ، تیٚلہِ چھُ کُنہِ ساتہٕ گردِ پھوٚل تہِ گژھان ٲسَس منٛز، نَستہِ منٛز۔ یہِ چھُ رُمال پٮ۪وان تھاوُن برونٛٹھ کَنہِ، تاکہِ سجدٕ تہِ کَرو زیوٗٹھ تہٕ شاہ تہِ روزو ہٮ۪وان۔ پران چھِ تِم 10 رکٲژ بیٚیہِ۔ کٔژ؟ 20 10 کٔژ گٔے؟ 30۔ 30 تہٕ 4 کٔژ گٔے؟ 34۔ تَمہِ پتہٕ پران وِتر ترٛےٚ رکٲژ۔ کٔژ؟ ترٛےٚ رکٲژ۔ 34 3 کٔژ گٔے؟ 37 رکٲژ پران تِم نٮ۪ماز۔ کٔژ؟ 37۔ بیٚیہِ گٔے ہُم زٕ، سۄنتہٕ ورٲے ووٚن مےٚ۔ مےٚ ووٚن جماعتس سۭتۍ۔ کٔژ؟ جماعتس سۭتۍ 30 4 کٔژ؟ 37 کٔژ؟ ہُم زٕ گٔے 38، 39 رکٲژ۔ انداز لگٲیِو، ییٚلہِ 39 رکٲژ پرو، کٔژ؟ بیٚیہِ دِمو منٛزٕ تھوڑا گیپ تہِ۔ ؤنِو، سحر آسہِ نا نکھٕ نکھٕ ووتمُت؟ پتہٕ ییٚلہِ تِم مۄکلاوان چھِ سۄ، اچھا، وِترس منٛز کیٛاہ چھِ تِم کران کٲم؟ الحمدللہ۔ وِترٕچ ییٚلہِ ترٛیٚیِم رکعت پران، تِم چھِ کران تتہِ اجتمٲعی دعا۔ کیٛاہ؟ سُہ اجتمٲعی دعا چھِ تِم خۄداے سٕنٛدۍ بنٛدٕ کران، کُنہِ ساتہٕ تتھ لگان 15 منٹ تہِ، صرف دعاہس۔ کتھ؟ نمازِ منٛزٕے۔ نیٖرِو تام، وٕنکیٚس چھُنہٕ وضوٗ آسان یا مُصحف آسان کرُن، بیانس چلان چھُ۔ کیٛاہ اوسُس وَنان؟ آ، وِترس منٛز دعا کران تِم واریاہ زیوٗٹھ، رلٲوتس تِم 20 منٹ تہِ یا 15 منٹ۔ ؤنۍ تو، یہِ کوٚت ووت؟ یہِ چھُ واتان برابر سحرس نزدیٖک۔ تتھ چھِ وَنان تِم قیام اللیل۔ کیٛاہ؟ قیام اللیل تہِ چھِ کران۔ یہِ چھُ آسان ٲخری 10 دۄہن۔ حکوٗمت کہِ طرفہٕ چھِ آسان چھُٹی تَمہِ دۄہ۔ مےٚ کیٛاہ چھُ یہِ وَننُک مطلب، یوٗت زیٹھروو مےٚ اَمہِ موٗجوٗب کہِ ترٲوی منٛز کَرٕہاو نہٕ أسۍ جلدی کینٛہہ، بلکہِ یِتھ کٲٹھۍ قیام ٲسۍ کران رسول اللہ صلی اللہ علیہ وسلم، تیوٗت ہٮ۪کو نہٕ أسۍ کٔرِتھ کینٛہہ، مگر کینٛہہ نتہٕ کینٛہہ گوٚژھ گژھُن۔ اور مےٚ پٔر رِوایت حظ، تَتھ منٛز آیہِ ترٛےٚ چیٖز۔ کٔژ؟ گۄڈٕنیُک چیٖز کیٛاہ آو؟ من صام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ یہِ فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلمو کہِ یُس انسان روزدر روٗد ماہِ مبارکس، مغفرت گٔیَس۔ کیٛاہ؟ مگر دوٚیمِس نمبرس پٮ۪ٹھ پوٚرُکھ، ومن قام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ ییٚمۍ قیام کوٚر ماہِ رمضانس منٛز، گوٚو صیامُک تعلق چھُ دۄہس سۭتۍ، قیامُک تعلق چھُ یُس راتس کھڑا روٗد، یعنی تراویح وغیرہ پٔرٕن، گوٚو ہُمہِ سۭتۍ تہِ چھِ مغفرت گژھان، ییٚمہِ سۭتۍ تہِ۔ ترٛیٚیمِس نمبرس پٮ۪ٹھ فرموو تِمو الگ، ومن قام لیلۃ القدر، ومن قام غفر له ما تقدم من ذنبه وما تأخر، یُس ہسا لیلۃ القدرس منٛز قیام کرِ، تٔمِس تہِ گٔے کیٛاہ؟ مغفرت۔ تہٕ بہٕ کیٛاہ اوسُس ونان؟ قرآنِ مجیٖد بوزُن تہٕ بوزناوُن مُکمل، یہِ تہِ چھُ تیوٗتاہ ضروٗری، ییٖژاہ ترٲوی ضروٗری۔ ہُہ تہِ چھُ سنتِ مؤکدہ، یہِ تہِ چھُ سنتِ مؤکدہ۔ مگر پرٛانہِ زمانہٕ ٲسۍ نہٕ آسان حُفاظ کِہیٖنۍ، اس لیے دَپان الم ترا پرو۔ کیٛاہ پرو؟ کِتابن منٛز چھُ لیکھِتھ، ییٚمِس اِنسانس دعایہِ قنوت یاد آسہِ نہٕ کینٛہہ، سوال، سُہ کیٛاہ کرِ تَمہِ بدل؟ لیکھِتھ چھُ، سُہ ہسا گژھِ پرُن تَمہِ بدل، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ تٔمِس ووت نکھٕ دعایہِ قنوت۔ کیٛاہ ووتُس؟ سوال چھُ، وۄنۍ اگر دعایہِ قنوت کٲنٛسہِ یاد آسہِ، تٔمِس چھا دعایہِ قنوت پرُن کِنہٕ ربنا آتنا؟ کیٛاہ خیالا چھُ؟ تٔمِس دعایہِ قنوت تہِ پرُن۔ معلوم سپدیو کہِ یتھ مُلکس منٛز، یتھ گامس منٛز، یتھ بستی منٛز انتظام آسہِ نہٕ کِہیٖنۍ حافظ کلام اللہ سُنٛد، دوستو، تتہِ چھِ مجبوٗری موٗجوٗب، تتہِ ہٮ۪کو کانٛہہ تہِ سوٗرٕ پٔرِتھ۔ الم ترا ژوٚٹ گژھان۔ مگر ییٚتٮ۪ن حٲفظ آسہِ، تتٮ۪ن چھِ ضروٗری کوٗشِش کرٕنۍ کہِ أسۍ گٔژھۍ قرآنِ پاک مُکمل کرٕنۍ۔ مگر مزاج ما چھُ؟ أکِس جایہِ اوٚنُکھ حافظ صٲبا اکھ تہٕ پٔرٕکھ ترٲوی۔ کیٛاہ پٔرٕکھ؟ ییٚلہِ گۄڈٕنِچ ترٲوی پٔرٕکھ، تتھ منٛز پوٚر تٔمۍ اکھ سپارٕ۔ سیوٚدُے کتھا، یُس سوٗرٕ انسانس یاد آسان تہٕ سُہ چھُ بوزنس تہِ لگان مزٕ۔ سورہ یاسین ییٚمِس یاد آسہِ، پتہٕ ییٚلہِ امام پرِ سورہ یاسین والقرآن الحکیم انک لمن المرسلین، ہُمِس تران فکرِ، اہن سا، أمۍ کیٛاہ کیٛاہ پوٚر، کوٚتتھ ووت۔ یُس سوٗرٕ نہٕ یاد آسہِ کینٛہہ، تتھ چھُنہٕ انسانس فکرِ تران۔ بیٚیہِ چھِ کُنہِ ساتہٕ سٲنۍ حٲفظ، یِم چھِ پکان زیادَے پہن تیز، یعلمون تعلمون، یعلمون۔ بہرحال ترٲوی مۄکلے، أکۍ ووٚن بیٚیِس، دوٚپنَس، "ہے چچو"، دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "توٚریو فِکرِ کینٛژھا آز؟" "کیٛاہ؟" دوٚپنَس، "حرامو کِہیٖنۍ۔" دوٚپنَس، "ہتو لگہٕ ہا الم ترس۔" کتھ لگہٕ ہا؟ لگہٕ ہا الم ترس۔ یعنی مطلب یُس لطف الم ترس منٛز اوس، سُہ نہ آو نہٕ آز۔ وجہ کیٛاہ چھُ؟ الم تر اوس تٔمِس یاد۔ اس لیے ضروٗری چھِ کوٗشِش کرٕنۍ کہِ کُنہِ جایہِ گوٚژھ کانٛہہ حافظ کلام اللہ بنُن۔ اگر وۄنۍ مُکمل حافظ آسہِ نہٕ کینٛہہ، توتہِ آسٮ۪س 15 پارٕ۔ کٔژ؟ دَپوس، "ہے وَلہٕ 15 بوزناو۔" اگر کٲنٛسہِ 10 پارٕ، دَپوس، "وَلہٕ بوزناو 10۔" اگر کٲنٛسہِ پانٛژَے پارٕ آسہِ، دَپوس، "ہے وَلہٕ یِمَے پانٛژھ آس دۄہراوان، یِمَے پانٛژھ آس، أسۍ بوزے بیٚیہِ یِمَے پانٛژھ، یِمَے پانٛژھ۔" دوستو، اَتے تَرِ اَہن سا کُنہِ حدس تام روٗدۍ أسۍ کیٛاہ کھڑا۔ بہرحال، یِم ٲسۍ کینٛہہ چیٖز یِم مےٚ ذہنس منٛز آے۔ اتفاقاً مسلہٕ مسائل کٔرۍ نہٕ مےٚ وٕنہِ بیان کینٛہہ تہِ۔ تہٕ تِم چھِ الحمدللہ میلان تہِ موبایلن پٮ۪ٹھ تہِ، بیٚیہِ چھِ علماء کرام تہِ حظ، مفتیانِ کرام، ییٚلہِ ضروٗرت پیٚیہِ تہٕ تٔمِس کرو فون تَمہِ ساتہٕ تہٕ سُہ وَنہِ۔ تہٕ وۄنۍ کیٛاہ کیٛاہ چھُ اَسہِ کرُن؟ انشاءاللہ وقتس کرو قدر۔ کیٛاہ کرُس؟ کانٛہہ وقت گوٚژھ نہٕ ضایع گژھُن۔ یہِ زٲنِتھ کہِ اکھ اکھ دۄہ چھُ کروڑ بٔدٮ۪ن ؤرین سُمبتھ۔ اور حدیث پاکس منٛز کیٛاہ چھُ؟ ییٚمۍ انسانن زٲنِتھ مٲنِتھ اکھ دۄہ ترٛوو، کیٛاہ؟ کمیُک؟ ماہِ مبارکُک۔ فرموکھ، امہِ پتہٕ اگر سُہ پوٗرٕ زندگی روزدر روزِ، کیٛاہ؟ امہِ دۄہٕچ یہِ فضیلت ہیٚکہِ نہٕ تٔمِس حٲصِل گٔژھِتھ بالکل نہٕ کِہیٖنۍ۔ اور مےٚ پوٚر آیہِ کریم، تتھ کرٕ بہٕ ترجمہ یوت۔ یا ایھا الذین آمنوا، اللہ تعالیٰ آلو کران اَسہِ، کیٛاہ کران؟ اے ایمان والیو، اے ایمان والیو، کتب علیکم الصیام، فرض آو تۄہہِ پٮ۪ٹھ کرنہٕ ماہِ رمضان۔ روزٕ آو تۄہہِ پٮ۪ٹھ کیٛاہ کرنہٕ؟ فرض۔ مگر سۭتی فرمووُکھ، یُتھ نہٕ گابرکھ، دَپکھ، ہے، مےٚ کیٛازِ کوٚر فرض پروردگارن یہِ ماہِ رمضان؟ دۄہس ہے بۄچھِ چھِ لگان۔ فرمووُس، ژےٚ یوت چھُے نہٕ فرض کینٛہہ، کما کتب علی الذین من قبلکم۔ فرمووُس، یہِ کوٚر مےٚ تِتھے کٲٹھۍ تۄہہِ فرض، یتھ اُمتس، یِتھ کٲٹھۍ مےٚ پرٛانٮ۪ن اُمتن فرض کوٚر۔ معلوم سپدیو، آدم علیہ الصلوۃ والسلام تہِ اوس تھاوان روزٕ۔ معلوم سپدیو، موسیٰ علیہ الصلوۃ والسلام تہنٛز اُمت تہِ ٲس تھاوان روزٕ۔ معلوم سپدیو، تمام انبیاء علیہم الصلوۃ تِہنٛز اُمت تہِ ٲس روزٕ۔ کما کتب علی الذین من قبلکم۔ سوال، مقصد کیٛاہ چھُ؟ لعلکم تتقون۔ امیُک معنی گوٚو، اے میانیو بندو، ییٚلہِ تُہۍ روزدر روٗزِو، کیٛاہ؟ تُہنٛز زندگی بدلہِ، تۄہہِ منٛز یی تقویٰ تہٕ پرہیزگٲری، یعنی تۄہہِ منٛز یی خوفِ خدا۔ کیٛاہ یی؟ خوفِ خدا یی تۄہہِ منٛز۔ اور خوفِ خدا چھِ عظیٖم دولت، یۄس شیطانس تہِ ناکام کران چھِ، ییٚمِس دِلس منٛز خوفِ خدا آسہِ۔ پتہٕ کیٛاہ فرموو اللہ تعالیٰ ہن؟ ایاماً معدودات۔ کیٛاہ؟ یہِ چھُ عجیٖب ٹُکڑٕ۔ امیُک معنی گوٚو، میانیو بندو، مےٚ کوٚر تۄہہِ پٮ۪ٹھ ماہِ رمضان فرض، یِتھ کٲٹھۍ پرٛانٮ۪ن لُکن پٮ۪ٹھ کوٚرُم۔ تُہۍ بٔنِو مُتقی تہٕ پرہیزگار، تۄہہِ اندر یی خۄداے سُنٛد محبت، عظمت، خوف۔ ایاماً معدودات۔ اللہ تعالیٰ فرماوان، گابرِو مہٕ کینٛہہ، یہِ چھُنہٕ ؤری تہٕ 6 رٮ۪تھ کینٛہہ، یِم چھِ کٔژ تام دۄہ۔ کیٛاہ؟ کٔژ تام دۄہ چھِ یِم؟ یعنی یِمن دۄہن نیرنس چھنہٕ پتہ لگان۔ آز چھِ أسۍ ونان پگاہ اَژِ ماہِ رمضان۔ دوستو، کینٛہہ دۄہ آسن گٔمٕتۍ، دپو 8 دۄہ گٔے۔ کیٛاہ؟ 8 دۄہ؟ کینٛہہ دۄہ گژھن، ہے، 15 دۄہ گٔے۔ 15 دۄہ ییٚلہِ گژھن، پتہٕ چھُنہٕ تران فکرے، یہِ ماہِ رمضانے آیو تہٕ یہِ گوٚو کپٲرۍ؟ فکرے چھُنہٕ تران۔ گوٚو، زندگی دِژ اللہ تعالیٰ ہن، اس لیے انشاءاللہ المستعان أسۍ کرو نیت آز ماہِ رمضانس کرو انشاءاللہ قدر، تلاوت کرو، ذکر و اذکار کرو، دعا منگو، صلاۃ الحاجات پرو، صلاۃ التوبہ پرو، یعنی پنُن پان تھاوو آوُر کتھ سۭتۍ؟ نیک اعمالن سۭتۍ۔ اللہ تبارک تعالیٰ دِیِن ونن وٲلِس تہِ بوزن والٮ۪ن تہِ سارنٕے توفیق، تاکہ یِنہٕ وٲلِس ماہِ رمضانس کرو أسۍ استقبال، قدر کرو أسۍ پننہِ زندگی۔ رب العالمین کٔرِن سٲنۍ محنت قبول۔ دعا کٔرِو، اللہ رب العزت گوٚژھ سٲنِس حالس پٮ۪ٹھ رحم کرُن۔